مجھے تعجب گژھان کُنہِ ساتہٕ ییٚمہِ ساتہٕ پنٛنِس یتیٖم سُنٛد مال چھُ کھٮ۪وان اِنسان. کیٛاہ کٔمۍ سُنٛد؟ پنٛنِس یتیٖم سُنٛد. سُہ کیٛاہ گوٚو؟ سُہ گوٚو یہِ کہِ اَکھ جوان گُزریو, مول اوسُس زِندَے, مول اوسُس اور أمِس ٲسۍ پَنٕنۍ اولاد جوانَس. بٕڈبَبَن تہِ کوٚر نہٕ خیالا کینٛہہ کیٛاہ تام نۄمَن میٛانٮ۪ن نۄمَن معصوٗم نۄمَن شُرٮ۪ن ہِنٛدٮ۪ن شُرٮ۪ن أمِس نیٚچی سٕنٛدۍ. گوٚبُر میون ژٕ روزٕ یوکُن پَہَن, ژےٚ گوٚو یوٗت کال اَتٮ۪ن یہِ موبایل ہٮ۪تھ, یہِ چھِ أتی موبایلَس نَژناوان کَران کیٛاہ تام, گۄڈٕ اُلجَن چھِ گژھان أمِس سۭتۍ. یِیِو بوٗزِو دیٖنٕچ کَتھ پورَس کھنٛڈَس. توٚتام چھُنہٕ ییٚتہِ وَنان کِہیٖنۍ, دَپان أمِس چھِ خبر ظٲہِر یِم مےٚ لولہٕ رَگ أنٛدٕرۍ کِنۍ چھِ تِمَے آسن کٕمَن شُرٮ۪ن ہِنٛدۍ پیٚترَن تہِ. أتھۍ سۭتۍ گُزریو, أتھۍ سۭتۍ گُزریو, دیُتنَکھ ما کِہیٖنۍ. حالانٛکہِ شریعت اوس أمِس ووٚنمُت ژٕ دِ یِمَن, ژٕ دِ یِمَن, کیٛازِ ژٕ چھُکھ مٲلِک وٕنۍکٮ۪س. چلو بہرحال دیُتُن نہٕ کِہیٖنۍ. معصوٗم یتیٖم, نیٚچوٗ ٲسۍتَن, کوٗر ٲسۍتَن, زٕ ٲسۍتَن, ژور ٲسۍتَن, یِہُنٛد پیوٚتُر چھُ وۄنۍ دَپان ہے یِمَن چھُنہٕ شریعت دِوان کینٛہہ, بہٕ دِمَکھ نہٕ کِہیٖنۍ, بہٕ دِمَکھ نہٕ. بہٕ چھُس دَپان میٛانہِ پاک پَروردِگارا, یِمَن چھُنہٕ دِل ییٚتٮ۪تھ کینٛہہ, یہِ چھےٚ کٔنۍ. یِم تہِ أہٕنٛدی اولادا, بٲے سٕنٛدۍ اولاد گٔے نا پَنٕنۍ اولاد, بیٚنہِ ہِنٛدۍ اولاد گٔے نا پَنٕنۍ اولاد. یہِ کِتھ کٲٹھۍ چھُ وَنان بہٕ دِمہٕ نہٕ یِمَن کِہیٖنۍ؟ دَپوس یِم کوٚت گژھن, مےٚ چھےٚ پَتہ. خۄدایا نجات, استغفر اللہ, استغفر اللہ. وۄپَر یتیٖمَس پٮ۪ٹھ چھُ اِنسانَس رحم یِوان, چھُس نا ہے پَنُن چھُ. یہِ چھُ غلط فہمی کہِ أمِس واتہِ نہٕ کِہیٖنۍ. قۄرآن پاکَن فرما وفی اموالہم حق للسائل والمحروم. وۄنۍ دَپہِ کانٛہہ ہے تیٚلہِ کیٛاہ دیُتُتھ نہٕ پَروَردِگارَن؟ سُہ چھُ قانوٗن بَنومُت اللہ تعالیٰ ہَن. ییٚلہِ زٕ رِشتہٕ دار برونٛٹھ کَنہِ آسن, کیٛاہ زٕ رِشتہٕ دار یِن برونٛٹھ کَنہِ, ژۄچہِ وۄٹھ چھُ اَکھ, رِشتہٕ دار چھِ زٕ. شریعت چھُ وَنان کہِ زیادٕ مَرَن وٲلِس کُس چھُ زیادٕ نَکھٕ, کُس مَرَن وٲلِس کُس چھُ زیادٕ, یہِ ہَسا چھُ اُہُنٛدُے حق. یہِ چھُ مثلاً مول تہِ زِندَے, بٕڈبَب تہِ زِندَے, مول تہِ زِندَے. شریعتَے مٲلِس دِ بٕڈبَبَس نہٕ کِہیٖنۍ, یہِ چھُ اَکھ قدم پَتھ, سُہ چھُ اَکھ قدم. موج تہِ زِندَے, نانۍ تہِ زِندَے. شریعت تٔمِس ماجہِ دِ نانہِ نہٕ کینٛہہ, کیٛازِ نٲنۍ چھِ اَکھ پو ہیوٚر, نیٚچوٗ چھُس تہٕ پوتا تہِ چھُس. شریعت دٔپِس نیٚچوٗ چھُ اَکھ پو نزدیٖک, ہُہ چھُ اَکھ پو بۄن. سوال تیٚلہِ کُس دِی تٔمِس؟ دَپان چھِ ژٕ دِ أمِس. کیٛاہ ژٕ دِ أمِس, ژےٚ میلی واریاہ حجر. اگر اَتھٕ ڈالہِ ہَس کَلَس, ییٖتۍ مَسوال اَتھَس تَل یِنَے, تیٖژٕ نیٖکی لیٚکھی پَروَردِگار نامَے اعمالَس. صرف اَتھٕ ڈالنَسٕے یوت کَتھ, تَتہِ تہِ چھِ تَران فِکرِ وَ تُحِبُّونَ الْمَالَ حُبًّا جَمًّا. نَتہٕ دَپے مےٚ چھِ پَنٕنۍ زٕ, یِم گٔے یِم زٕ, ژٕ گٔے یِم ژور. پَتہٕ کیٛاہ گوٚو؟ پرٛانہِ زَمانہٕ ٲسۍ آسان ٲٹھ ٲٹھ دَہ دَہ, تِم ٲسۍ نہ کھٮ۪وان.